ہو، راتھ تہِ گٔے واریاہ، تھٔکۍ تہٕ قہر۔ یہِ چھِ حویلی، أسۍ اَژو راتَس، بیٚہمو أسۍ ییٚتی۔ آ، ٹھیٖک۔ وٕچھو کیٛاہ پوزیشن روزِ۔ پٔکِو، پٔکِو۔ گَرِکۍ تہِ آسن پریشان، أسۍ بیٚہمو آز راتَس ییٚتی۔ آ، پٔکِو۔ پٔکِو جلدی۔ او، گرِکٮ۪ن کرو فون، تِم آسن پریشان۔ اَوا۔ تُہۍ گٔے ٹاورٕے۔ وۄنۍ کیٛاہ کرو؟ تُہۍ کرٛٮ۪کہٕ گژھان، بدل کرٛٮ۪کہٕ۔ او، یَتھ حویلی منٛز چھِ کینٛہہ بھوٗت چھِ۔ یَتھ حویلی منٛز کیٛاہ چھِ؟ او، یہِ وسیٖم کوٚت گوٚو؟ وسیٖم کوٚت گوٚو؟ او، اَسہِ پتہٕ پتہٕ اوس پکان۔ پکھ نظرا دِمو۔ او، بہٕ نا یِمے نہٕ۔ دَپ پکھ نظرا دِمو۔ کیٛاہ تھا، بہٕ نا یِمے نہٕ اور۔ ژٕ نظر وسیٖم صٲبَس۔ او، نا، نا، بہٕ نا یِمے نہٕ، بہٕ آسہٕ پتہٕ تھوٚکسٕے۔ اَتہِ ٲسۍ کیٖپر کیٛاہ بِلڈِنٛگ منٛز۔ ژٕ نا وَتھ ژٕ۔ او، نا، بہٕ نا یِمے نہٕ تَتھ سۭتۍ۔ اچھا، پرٛار ژٕ ییٚتٮ۪تھ۔ او، بہٕ یِمے نظر دِژ۔ ہے، دِژ نظر۔ وسیٖما، او وسیٖم، وسیٖما، اما یہِ کوٚت گوٚو؟ وۄنۍ کَتہِ ژھانٛڈٕ بہٕ؟ وۄنۍ دِمَے ویرِ نظر۔ او وسیٖم کوٚت گوٚو؟ او وسیٖم کوٚت گوٚو؟ وسیٖما، وسیٖما، پانہٕ یہِ کوٚت گوٚو؟ وسیٖما، وسیٖم، وسیٖما، اما وسیٖم کوٚت گوٚو؟ وسیٖما، وسیٖما، وسیٖما۔ اَسہِ گوٚو واریاہ ٹایم گٔمتِس۔ یَتھ حویلی منٛز چھِ کینٛہہ نَتہٕ کینٛہہ۔ اَمے دروازٕ۔